قبول۔ آمین۔ دوٚیِم موضوع عظمت، عظمت پنجتن، پنجتنِ پاک علیہ الصلوۃ والسلام کۭژاہ عظمت چھِ خالقس۔ تہٕ خالق چھِ یِمن دپان، لا یزنون بمثلہ، تیُتھ چھُنہٕ دوٚیِم کانٛہہ مثالٕے کائناتس اندر، عالمیٖنن اندر، یُتھ پانہٕ پروردگار چھُ یِہُنٛد مداح خوان۔ اللهم صل على محمد۔ اکھ مرتبہ کر تۄہہِ نِش بہٕ عرض، یو بطفیل فاطمۃ الزہرا سلام اللہ علیہا، أسۍ سٲلِم حضار نیرو ییٚمہِ معرکہٕ منٛز مطمئن۔ آمین۔ ییٚلہِ آسہٕ اَکے آوازِ ساوان، ماز ماز لے۔ اللهم صل على محمد۔ ییٚلہِ آسہٕ سجاد ؤنِو ساوان ماز ماز۔ الہٕ رٔنۍ یِوان، الہٕ رٔنۍ۔ جبرائیل اوس الہٕ رٔنۍ یِوان۔ ووت پھیرِتھ کھوٚت، پرٛژھیاس ذوالجلالو۔ کیُتھ حالو آز میٲنِس حبیب سٕنٛدِ گرِ وُچھو؟ کیُتھ عزادارو، حضرت زہرا تھٲوِن سانہِ پرُن قبول۔ آمین۔ دپان کوتاہ مرتبہٕ خالقس نِش مظلومِ کربلا سیدِ۔ دپان ییٚلہِ فاطمۃ الزہرا تھاوان ٲس پننِس نوٗرِ دیٖدس حضرت امام حسین علیہ السلامس آرام فرمان، یِتھ پٲٹھۍ اکثر اسہِ ماجہِ کٲنٛسہِ بیٚنہِ اولاد آسان چھِ لۄکُٹ، پتہٕ اگر أمِس کانٛہہ کٲم پٮ۪وان ٲس، یہِ ٲس أمِس اولادس تھاوان کتھ اندر؟ مجلس منٛز۔ ییٚلہِ یہِ دوٚیمہِ کامہِ سۭتۍ مشغوٗل گژھِ ہے، محو گژھِ ہے، یہِ ٲس نٮ۪بر نیٖرِتھ یا اتن کٲنٛسہِ آلو کران، ناد دِوان، مےٚ چھُ فلٲنۍ جایہِ گژھُن، مےٚ چھِ فلٲنۍ کٲم کرٕنۍ۔ تیٖتِس کالس تھٲوزِ اکھ أمِس ہٮ۪تھ، بیٚیہِ دِزِ أمۍ سٕنٛدِس مجلس۔ چھا حظ؟ مگر فاطمۃ الزہرا سلام اللہ علیہا یُتھُے تھاوان ٲس، پانہٕ ٲس محو گژھان عبادتِ پروردگارس کُن۔ یُتھُے تھاوِ آرام فرماونہٕ خٲطرٕ پننِس نوٗرِ دیٖدس حضرت امام حسین علیہ السلامس، فوری طور اوس جبرائیلس حکم سپان پروردگار سٕنٛدِ طرفہٕ، ییٖتِس کالس فاطمۃ الزہرا یہِ کٲم کران چھِ، ژٕ دور فی الفور حضرت امام حسین یتھ مجلس اندر آرام فرماونہٕ خٲطرٕ چھِ، تتھ کالس زیٖر زیٖر۔ اللهم صل على محمد وآل محمد۔ تور ٲس اکھ یُتھُے سپنے، یعنی کٲشرٮ۪ن الفاظن منٛز ونو أسۍ یا کرو أسۍ پانس منٛز أتھۍ ٹاٹھ۔ یُتُے کال اوس لگان جبرائیلس یِنس تہٕ اتھ منزلس۔ دپان ییٚلہِ وسان اوس، یُتھُے ؤسِتھ واپس کھوٚت جناب جبرائیل، آوازِ پروردگار آیہِ، ندایہِ پروردگار آو، جبرائیل، ژےٚ از میٲنِس حبیب سُنٛد گرٕ ووتُکھ منزلس الراونہٕ خٲطرٕ، کیٛاہ حال وُچھُتھ تہٕ کُس مقام وُچھُتھ از میٲنِس حبیب سٕنٛدِ؟ کٔمِس حبیب سٕنٛدِ گرِ؟ جناب محمد۔ عرض کر خدایا، مےٚ وُچھ منٛز منزلِس اکھ معصوم ماں۔ ؤنِو گُلالہ پرٛزلان زان گُلال۔ عرض کوٚرُن، بار خۄدایا، کیٛاہ وَنہٕ؟ یُتھُے بہٕ ووٚتھُس، مےٚ دَپہِ، مےٚ کَرے تمنا، بہٕ الراوٕ ہا کَتھ؟ منزلِس۔ مےٚ نہ حظ اوس نہٕ اَمہِ نوٗرٕ سۭتۍ منزل اَتھِ یِوان، یُتھ اوس أمِس نوٗر، أمِس معصوٗمَس اَتھ منزلِس۔ سۭتی ییٚلہِ نظر کٔرٕم، بیٚیہِ کیٛاہ وُچھُم؟ بیٚیہِ وُچھُم از عرش۔ بیٚیہِ وُچھُم از عرش منزلس تام تام۔ ہاں کر۔ ہاں کل اویزان۔ ہاں کل۔ نور ہاں کل أتھۍ وُچھِم گنٛڈِتھ زُلالو مثالو زن ما مثال۔ حضرت زہرا تھٲوِن دین دُنیا آباد۔ کُنہِ جایہِ چھِنہٕ اَتھ ترٛاونَس سیوٚد پٲٹھۍ ترٛاوان۔ ضروٗری چھُ اَتھ لنگر گژھان نتہٕ ہیوٚر، نتہٕ گژھان اَڑوَتی، پتہٕ گژھان باجہِ ژورِ پانٛژِ لٹہِ ترٛاوان۔ مگر تۄہہِ تھٲونو پروردگار مےٚ سان، تمامن مومنن سان دین دُنیا آباد۔ آمین۔ یہِ کَتھ۔ دوٚپُن، خۄدایا کیٛاہ وَنہٕ؟ عرض کوٚرُن، بار خۄدایا، عظمتِ حضرت امام حسین، مےٚ حظ وُچھ اَتھ نزدیٖک منزلِس قیاس گوٚو از عرش۔ ییٚتٮ۪ن ژٕ پروردگار پنُن مقام چھُے، تتہِ پٮ۪ٹھ تا اتھ منزلس تام ییٚتٮ۪ن یہِ آرام فرماوان اوس، نوٗر ہانکل ٲس اویزان، یہِ تہِ ٲس پرٛزلان، اتھ تہِ اوس گاہ۔ ببرکتِ بطفیلِ حضرت امام حسین خالقن تھوٚومُت۔ أتھۍ وُچھُم گٔنٛڈِتھ زٕ لالو، یعنی مےٚ وُچھ اتھ رزِ، اتھ ہانکلہِ بۄنہٕ کنہِ گٔنٛڈِتھ زٕ لال۔ زن ماہ مثالو، زن ٲسۍ تِم زٕ لال بمثلِ ژۄدر ہُنٛد زوٗن۔ اللہم صل علی محمد۔ جبرائیل، پتہٕ کیٛاہ اوس یہِ معصوم اتھ منزلس منٛز کران، اتھ رزِ گٔنٛڈِتھ یِمن دۄن لالن؟ دوٚپُن، خۄدایا، ادٕ اوس تِمنٕے گِنٛدان۔ اوس۔ خدایا، ادٕ اوس تِمنٕے گِنٛدان شاہ سُنٛد زُودار، ادٕ اوس۔ نماز پرِ ہے، نماز یوٚت تام دید فوتِم نماز۔ مصنف ونان، دپان، مےٚ ہسا وُچھ، امام حسین اوس یِمنٕے تِمن دۄن لالن، تِمو لۄکٹیو، تِمو دستارِ مبارکو زیٖر زیٖر أتھۍ سۭتۍ گِنٛدان۔ جبریٖل ادٕ، ژٕ کیٛازِ بے قرٲری؟ ژٕ کیٛازِ فِکر؟ ژٕ کٕمن بتن گوٚمُت؟ آوازِ پروردگارا۔ پتہٕ چھِنہ أسۍ کُنہِ جایہِ محو گژھان، وٕچھنس گژھان۔ پتہٕ کُنہِ جایہِ ژٕ کتھ سنیوکھ، ژٕ گوٚکھ زن أتی۔ پروردگار دوٚپُس، ادٕ ژٕ کیٛازِ اوسُکھ بے قرٲری منٛز؟ یہِ کران تمنا۔ انشاءاللہ أسۍ تہِ کرو تمنا۔ خدایا، جبرائیل زِ بار صاحبو، چھُم یِہوے آرزو، جبرائیل زِ بار جبرائیل زِ بار صاحبو، چھُم یِہوے آرزو، جبرائیل زِ بار جبرائیل زِ بار صاحبو، چھُم یِہوے آرزو۔ لال گٔنڈِتھٕے تتھ کُن ٲسۍ میانٮ۪ن أچھن ہٕنٛدۍ۔ جبرائیل تمنا کران، خدایا، بہٕ اوسُس یِہوے آرزو تتھ رزِ کُن، تِمن لالن کُن اوسُس یِہوے آرزو تہٕ تمنا کران، کاش کہِ تتھ رزِ منٛز میانہِ أچھ تِمو لالن ہٕنٛدِ بدلہٕ اتھ گٔنڈِتھ رزِ۔ ادٕ جبرائیل، ژےٚ کیٛاہ گژھی تمہِ سۭتۍ؟ دوٚپُن، خدایا، ادٕ آسہِ ہے یِمن تِمنٕے گِنٛدان توٚت تام، ادٕ آسہِ اَتٮ۪ن چھُ دٔسِل دٔسِل پٲٹھۍ وَنُن، تِمنٕے گِنٛدان توٚت تام۔ ادٕ آسہِ ہے امام گِنٛدان توٚت تام، تِمنٕے گِنٛدان توٚت تام۔ تِمنٕے آسہِ ہے گِنٛدان اِمام، آرام یی ہے، یوت تانۍ تس آرام یی ہے۔ اللہ کٔرِنو قبوٗل۔ دپان، یہِ کران تمنا، خۄدایا، بہٕ اوسُس تَوَے دپان، اگر تتھ رزِ آسان میٛانی أچھ کٔڑِتھ تِمو لالو بدلہٕ، اِمام کیٛاہ کرِ ہے؟ بہٕ اوسُس تیوٗتاہ خۄش نصیٖب، مےٚ ٲسا یہِ، بہٕ آسہٕ ہا تیُتھ خۄش نصیٖب تہٕ بختاوار کہِ حضرت امام حسین تِم لۄکٕٹۍ دستاے مُبارک واتان میٛانٮ۪ن أچھن۔ تِم دِہن زیٖر زیٖر تِم دستہِ مُبارک، یِتھ پٲٹھۍ تِمن لالن اوس یہِ زیٖر زیٖر۔ کُس؟ مظلومِ کربلا۔ خدایا ذوالجلالا، چی شفیع مرتبہ امام حسین۔ جلالا ذوالجلال۔ خۄداس وَن تھوٚد تھوٚد۔ چی شفیع مرتبہ امام حسین، تھوٚد تھوٚد ذوالجلالا، ذوالجلال۔ آوزٲری، آوزٲری، ووت تسٕنۍ آے کڑ تہٕ سٲری مُدا۔ آسان کر تہٕ مُشکِلن آسان۔ یہِ مصنف ونان، خدایا، تیٚلہِ چھُے وُنہِ شفیع یِہوٚے مرتبہ حضرت امام۔ بوز تہٕ سٲنۍ آہ و زٲری۔ أسۍ ییٚلہِ یَتھ مجلِس منٛز یِوان چھِ زوار بٔنِتھ امام حسینٕنۍ، اَتہِ چھِ أسۍ کرٛٮ۪کہٕ دِوان، اَتہِ چھِ أسۍ مِصرٕ وَنان، اَتہِ چھِ أسۍ یا حسین، یا حسین کران۔ أسۍ چھِ حسین سُنٛد فریاد کران۔ یہِ چھے سٲنۍ آہ و زٲری، یہِ کر تہٕ أمۍ سٕنٛدِ مرتبہٕ قبوٗل۔ یِمو مقصدو تہٕ مُدعو یِوان چھِ، یِمو حاجتو یِوان چھِ، تِمن حاجتن تہِ کر تہٕ روٲیی۔ اگر دٲدۍ لد چھِ تہٕ دادٮ۪ن کر تہٕ دوا، بیٚیہِ کر تہٕ سارنٕے ہٕنٛدٮ۪ن مُشکِلن۔ ییٚلہِ مصنف دُعا کران، مگر عزادارو، أسۍ دَپو، أسۍ کیٛازِ درٛایہِ گرِ نیٖرِتھ؟ ییٚلہِ کٲنٛسہِ تہِ شخصس وٕنکیٚنس آسہِ، یُس یَتھ امام بارگاہس منٛز ووت، أمِس آسہِ گوٚمُت گوشن، آز ہا چھِ مظلومِ کربلا سید الشہداء سٕنٛز مجلس۔ مےٚ چھُ باسان، واللہ آسہِ أمِس کھٮ۪نس کُن روٗدمُت دھیان، أمِس آسہِ دِل گوٚمُت بے قرار، بہٕ کر واتہٕ اَتھ امام بارگاہس منٛز، بہٕ کرٕ ہا دیٖدار حضرت امام۔ یہِ گژھِ یاد تھاوُن۔ میں چھُس عرض کران تۄہہِ دوستن، تۄہہِ زانن والٮ۪ن، ییٚلہِ تہِ امام حسین مجلس منٛز گرِ نیرِ، یہِ زٲیِر چھِ آسان زوارِ حضرت امام، یہِ گژھِ قیاس کرُن، زن درٛاوُس نجفہٕ پٮ۪ٹھ پیدل کوٚت؟ یِہوٚے گژھِ نیت کرٕنۍ، بالکل چھُ تِم ثواب آسان أمِس کران، خالق کران۔ مگر دپان، ییٚلہِ أسۍ خۄدا بچٲوِنۍ دٲدِس منٛز مُبتلا گژھان چھِ، پتہٕ چھُ یہِ دٲدۍ لد تھکان۔ گاہے أکِس ڈاکٹرس، گاہے أکِس طبیٖبس، گاہے أکِس حکیٖمس۔ مگر پتہٕ کیٛاہ چھِ کران؟ یِوان امام بارگاہس منٛز۔ کتھ امام بارگاہس منٛز؟ تَتہِ منٛز ٲسۍتن کٕہٕنۍ تہِ مجلس، تَتہِ منٛز ٲسۍتن کٕہٕنۍ تہِ، ژھٔری ٲسۍتن یِم ستوٗن۔ یہِ چھُ امام بارگاہس اَتھ دروازس تھپھ کران۔ آغا، بہٕ کوٚت حظ گژھٕ؟ بہٕ حظ چھُسَے بٮ۪مار، بہٕ چھُسَے بٮ۪مار، بہٕ کوٚت گژھٕ؟ یہِ کَمہِ سۭتۍ یِوان؟ دَپان یِوان محبت حضرت، یہِ مصنف چھُ وَنان۔ دَپان چھُ امام حسینُن محبت، چھُ امام حسین۔ چھُ امام حسینُن بیمارن شفا، امام حسینُن محبت ہا چھُ ہر أکِس بیمارس دٲدِس دوا، دٲدِس دوا۔ دپان ییٚلہِ یہِ مصنف وَنان، ییٚلہِ آو امام حسین منٛزٕ دُنیاہس۔ یا زوارو ییٚتی چھِو آز، ییٚلہِ آو امام حسین منٛزٕ دُنیاہس۔ ییٚلہِ نا امام حسینُن ظہوٗر کوٚر، زیارتس لارنے ملک زیارتس ییٚلہِ دُنیاہس آو مظلوٗمِ کربلا، سید الشہداء دپان تانۍ بوٗز ملکو۔ ییٚلہِ ملکن گوشن گوٚو، مظلوٗمِ کربلا حضرت حسینن چھُ ظہوٗر کوٚرمُت، یِمو مونٛگ خۄدایس، خۄدایا، أسۍ تہِ کرو زیارت حضرت امام حسین۔ ادا درو تۄہہِ پیٚیہِ نظر، یِمو زوارو حاجو، یِمو یہِ زیارت آسن 14 ماہن منٛز کٔرمٕژ، تِمن آسن زانان، ییٚلہِ أسۍ کربلہٕ کہِ باؤنڈری پٮ۪ٹھ واتان چھِ، سرحدس پٮ۪ٹھ واتان چھِ، اَسہِ چھِ بے قرٲری گژھان، أسۍ کر کرو دیٖدار کس؟ دَپان، یُتھُے بے قرٲری آسہِ یِمن ملکن، اگر تُہۍ زوار چھِو، دَپان، ملک زیارتس لارن۔ یہِ مصنف وَنان، اوس پر دٔزِتھ پیومُت دردٕ عیٖد، دوٚپ ملکن تٔمۍ بے سہارٕ۔ دَپان، دردٕ اوس دوٗر کُن پیومُت پر دٔزِتھ، یہِ اوس بے سہارٕ گوٚمُت۔ ییٚلہِ أمۍ پانس برونٛہہ وٕچھ جوک در جوک ملک گژھان، أمۍ کوٚر شور، دوٚپُن، "آز چھا قیامت؟" دَپان، "تُہۍ کوٚت گژھان؟" پتہٕ دِژٕکھ أمِس نہٕ درد بس۔ "تُہۍ کوٚت گژھان؟" أمِس ووٚن جواب اَمی پاکہِ کردگارن، جناب جبرائیلن۔ دوٚپنس، "ژےٚ چھُے نا بوٗزمُت؟ ژےٚ وُچھُے نا، ژےٚ گٔے نا گوشن؟" دوٚپنس، "کیٛاہ؟" دوٚپنس، "آز چھِ شیرِ خۄدایس، شاہس چھِ آز خالقِ کائناتن اکھ فرزند عطا کوٚرمُت۔ أسۍ چھِ تٔمۍ سٕنٛز زیارتس۔" دوٚپنس، "ناو؟" دوٚپنس، "تٔمِس چھُ ناو امام حسین۔" بس میون زُو۔ ییٚلہِ کانٛہہ بُزرگ چھُنہٕ ہٮ۪کان مجلِس منٛز گٔژھِتھ، اَسہِ آسان أمِس برونٛہہ کُن نیران باقٕے، یِم کیٛاہ وَنان تِمن؟ مےٚ تہِ اوس شوق، بہٕ گژھٕ ہا اَتھ مسجد خانہِ منٛز۔ مگر مےٚ نہ چھُنہٕ زُو دِوان وٕنکٮ۪ن اِجازت، مےٚ نہ چھُنہٕ سُہ سکت کِہیٖنۍ، بہٕ گاہٕ پَتہٕ تَتھ، بہٕ چھُس بے سہارٕ وٕنکٮ۪ن زُوَن کوٚرمُت۔ وۄنۍ حظ چھُ میٛانہِ طرفہٕ۔ دَپان ییٚلہِ جبرائیل أمِس دردٕ ییٚلہِ برونٛہہ کُن درٛاے، أمِس ووٚن جواب۔ أمۍ ووٚنُس، دوٚپُن، "ہے، وٕچھِو نا تُہۍ واتُن زیارتس امام۔" دوٚپنس، "میون تہِ ؤنۍ زیس پیغام، میون تہِ ؤنۍ زیس پیغام۔" أمۍ دردیلن ووٚن جبرائیلس، "جبرائیل، میون تہِ ؤنۍ زیس پیغام، میون تہِ ؤنۍ زیس پیغام۔ اگر مےٚ سۭتۍ ؤنِو یہِ خطا کارن، سوزُے سلام أکۍ خطا أمۍ ووٚن پھُٹمت دِل، شاید اوس دردٕ ییٚلہِ أچھو کِنۍ اوٚش ہاران۔ اے جبرائیل، مےٚ نا چھُنہٕ سُہ سہارٕ وٕنکیٚنَس، بہٕ واتہٕ ہا تُہٕنٛدی پٲٹھۍ زیارتَس امام، تیٚلہِ ہا دِتِس میون تہِ پیغام۔ اگر نہٕ از بخشم خدا، تیٚلہِ کر بخشہِ؟ دٔپۍزٮ۪س، سوزٕے دوٗرِ پٮ۪ٹھ، مُسافِر پٲٹھۍ سوزٕے، أکۍ بے سہارن پیمٕتۍ، پَر دٔزۍ تہٕ پَر پھُٹ چھُے۔ تٔمۍ سوزنَے سلام، دوٚپنَے، أکۍ خطا کارن سوزنَے سلام، مےٚ کرناو تہٕ خالقس اَتھِ معٲفی، سُفٲرِش کر تٔمِس۔ دَپان، یُتھُے جبرائیل ووت، اَتہِ چھِ تشریف فرما جناب رسول۔ أمِس چھِنہ وَنٕنۍ، بس، بہٕ ووتُس مقامس۔ یُتھُے أمۍ عرض کوٚر رسول خدایس، دوٚپنس، بہٕ حظ چھُس قٲصد سوٗزمُت دردِ دِل۔ سُہ تہِ حظ چھُ تمنا کران بہٕ یِمہٕ ہا زیارتس مظلوٗمے۔ مگر تٔمۍ دوٚپ، بہٕ نا چھُس، مےٚ نا چھُ سُہ سہارٕے۔ بہٕ حظ چھُس مُسافِر وٕنکیٚنس، مےٚ حظ چھُ تیُتھ شوق۔ مگر أتھۍ شوقس سۭتۍ حظ چھَم یہِ اُمید تہِ، اگر نہٕ از خالق بخشہِ، تیٚلہِ کر بخشہِ؟ تٔمۍ حظ سوٗز سلام۔ دَپان، جناب پیغمبرن کیٛاہ کوٚر؟ بہٕ وَنہٕ تنہا یہِ نِشَس، اگر تۄہہِ تَگہِ وَنُن ساتھ دِیِو۔ اَدٕ تُلہِ اَتھن کیٛاہ تس معصومس مختار رسول۔ امام حسینٕنۍ معصوم پانو، اَدٕ تُلہِ اَتھن کیٛاہ تس معصومس رسول۔ دَپہِ خۄدایا، بخش تہٕ دردِ دِلس نامدارو شفیع چھِ امام دَپان امام حسین تُل یِمن دوٚگ ہۄت کٮ۪ن اَتھن پٮ۪ٹھ پیغمبرن تہٕ أمۍ سٕنٛدۍ تِم لۄکٕٹۍ گُل رٔٹِکھ۔ دوٚپُس، خۄدایا، واسطہٕ چھُ یِہوٚے مظلوٗمِ کربلا۔ سیدِ شہدا۔ دردِ دِل چھُ تنگ آمُت، دردِ دِل چھُ بیکس گوٚمُت، دردِ دِل چھُ مُسافِر گوٚمُت، کٕہٕنۍ سہارٕ چھُس نہٕ۔ اُمید چھَس روٗزمٕژ، آز چھِ نُبوتس خوشی، آز چھِ امامتس خوشی۔ تٔمِس کر سُہ خطا معاف۔ دپان، بطفیلِ مظلوٗمِ کربلا، سیدِ شہدا آو دردِ دِلس بیٚیہِ سُہ مقام۔ مگر مظلوٗمِ کربلا اَدٕ تُلہِ اَتھن کیٛاہ تس معصوٗمس رسول۔ خۄدایا، بخش تہٕ دردِ دِلس۔ ؤنِوا دوستو، نامدارو، شفیع چھِ امام۔ دَپان لۄکٹُے اوس، وقت چھُنہٕ زُو، وۄنۍ دوٚپ بس زٕ یا ترٛےٚ بانہٕ۔ مگر یِہوٚے امام حسین علیہ السلام چھُ آز دۄہ سر، بیٚیہِ ہُنٛد دۄہ سر۔ آز چھِو تُہۍ سٲلِم زوار آمٕتۍ۔ مظلوٗمِ کربلا چھُ لۄکُٹ، مگر وٕنکٮ۪ن آسہِ دٮ۪دِ ہٕنٛدِس طوقس لیلہٕ کران۔ آے یِمو ظٲلمو کۭژاہ رنجنٲوٕس میٲنۍ دٮ۪دِ۔ آے 18 ؤرشی پیٖری ٲسٕکھ باسان میٲنۍ دٮ۪دِ۔ ییٚلہِ آے جناب زہرا، ییٚلہِ آے تنگ أنِکھ جناب زہرا، ییٚلہِ آے کٲنٛسہِ سہارٕ روٗد جناب زہرا۔ آ، بدانس کوٗر چھِنا مالِنِس دود باوان۔ ییٚتہِ چھا کورِ مٲلۍ، ییٚتہِ چھا تِم ہٲدۍ، یِمو جناب زہرا سلام کوٚر دوٗرے تتھ قبرِ۔ آ میانہِ کورِ مالہِ باو۔ بہٕ گژھا پنٕنۍ دۄکھ تہٕ دٲدۍ ونان۔ قبرِ پٮ۪ٹھ ووت پننِس مالِنِس، پننِس بابس، دوٚپنس، بابو، چانہِ مرنہٕ بابو پیشا، مجنن گوم شاہ۔ پیش کیٛاہ مجنن گوم شاہ، چانہِ مرنہٕ بابو پیش۔ مےٚ وٕچھِنۍ بیٚیہِ، مےٚ وٕچھِنۍ بیٚیہِ دۄکھَن پٮ۪ٹھ دۄکھ مےٚ۔ کُس ظُلُم کوٚرہم بابو، ژےٚ پتہٕ کھٲج ہس روزِ دیوان۔ تتہِ اوس نہٕ کانٛہہ ونان، ژےٚ پتہٕ کھٲج ہس۔ جناب زہرا مالنیو، ژےٚ پتہٕ کھٲج ہس روزِ دیوان۔ تتہِ اوس نہٕ کانٛہہ ونان، ژےٚ پتہٕ کھٲج ہس۔ خۄداے سُنٛد کوٗر چھِ یِہوٚے، رسوٗلِ خۄداے سٕنٛز۔ دوٚپنس، ژےٚ پتہٕ کھٲج ہس روزِ دیوان، تتہِ اوس نہٕ کانٛہہ ونان، رسوٗلِ خۄداے سٕنٛز۔ دپان، ییٚلہِ تتہِ ٲسۍ سٲلِم تِم کُرسِیَن پٮ۪ٹھ بِہِتھ، مسندس پٮ۪ٹھ بِہِتھ، مگر تنہا ٲس چٲنۍ زہرا، یۄس تتہِ کھڑا ٲس۔ تمام ٲسۍ وٕچھان مےٚ کُن، مگر کٲنٛسے ووٚن نہٕ رسوٗلِ خۄدا سٕنٛز کوٗر۔ دوٚپنَس، مالہِ جو، وۄنۍ سوران آیہِ۔ ییٚتی چھُوا؟ دوٚپمَو، یِمَن چشمَن۔ أکِس أکِس جوانَس، أکِس أکِس کورِ وٲلِس میون زُو فِدا تِمَن چشمَن، یِم چشمہٕ وَدان آسَن۔ دوٚپنَس، مالہِ جو، وۄنۍ سوران آیہِ۔ لٔجِس اَتھِ ظُلمَس وۄنۍ سوران۔ سوران آیس، لٔجِس اَتھِ ظُلمَس وۄنۍ سوران آیس۔ دٲدۍ وَنہَے، دٲدۍ وَنہَے، پانَس نِش نہِ تام۔ نبی سٲنۍ پتھر ووٚنمو زُو اَتھ پرنَس۔ دوٚپنَس، بابو، وۄنۍ آیہِ سۄ سوران، وۄنۍ آیے کوٗر سوران۔ اگر پانَس نِش نِکھ، بہٕ وَنہٕ ہَے دٲدۍ، بہٕ وَنہٕ ہَے دٲدۍ، بہٕ وَنہٕ ہَے مےٚ کیٛاہ کوٚرُتھ، بہٕ وَنہٕ ہَے مےٚ کیٛاہ کوٚرُتھ۔ دروازٕ تہِ لویہِ ہم، چون کبا تہِ ژوٚٹ ہم۔ بس یہِ اکھ مِصرٕ کیٛازِ بانگ گٔے؟ مگر بہٕ دَپَس، جدی، ییٚلہِ امام حسین دوٗرے اوسُے وَدان، دوٚپمَے، جدی، تَتھ اَمارَس کیٛاہ گٔے؟ ژےٚ کَتہِ گژھِ کَفنہٕ منٛزٕ نَرِ نٮ۪بر؟ ژےٚ ووٚتھَن امام حسین نالہٕ مَتھِ۔ مگر ییٚلہِ امام حسین کربلا گٔے شہیٖد، ییٚلہِ امام حسین اوسُے بے گور و کفن ڈولان، ژٕ کِتھ پٲٹھۍ وٲژٕکھ؟ ژٕ ییٚلہِ امام حسینِس بدنس نِش ووتُکھ، اَتہِ وُچھُکھ امام حسینِس بدنس اوس نہٕ سرٕے۔ دوٚپُس، بہٕ ہسا سۄرگہٕ زیارتس آے سۭتۍ۔ حسین میانیو ژٕ کر۔ ییٚلہِ یِم آواز بوزنہٕ، ییٚلہِ یِم آواز جناب زینبن بوزٕ، دوٚپنس، دیدیو، آز دۄکھس تھر رٹنہِ آے ہم دیدیو۔ اے دیدی، بہٕ کۭتیاہ مُصیٖبت ونے، دیدی بوز، وۄنۍ بہٕ۔